السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھُ سون موضوع یُس چھُ، یہِ چھُ فٲصلہٕ، فٲصلہٕ کلاس سِکِستھ۔ تہٕ یہِ چھُ لُکہٕ کَتھ۔ لُکہٕ کَتھ کیٛاہ گٔے؟ لُکہٕ کَتھ گٔے سۄ کَتھ یُس پیٖر در پیٖر، پُیہِ پَتہٕ پُیہِ کیٛاہ آسہِ واتان، زبٲنہِ زبٲنہِ آسہِ واتان۔ گۄڈٕ وٕچھو أسۍ اَمِکۍ لفظ: عٲجِز، آر، فٲصلہٕ، لاگر گوٚو کمزور، عٲجِز گوٚو عٲجِز آسہِ، مجبوٗر آسہِ، آر گوٚو آر یُن گژھِ، رحم یُن، فٲصلہٕ گوٚو فٲصلہٕ کَرُن، لاگر گوٚو کمزور، برٛونٛزا، برٛونٛز، یہِ وٕچھو أسۍ مُنٛجہِ ووٗنٛٹ، یعنی کہِ یُس نہٕ کُنہِ کٲم کار لایق آسہِ کِہیٖنۍ، یِہوٚے یہِ مان ژٕ بیکل آسہِ۔ نیاے، نیاے گوٚو کیٛاہ؟ لَڑٲے فِتنہٕ۔ زارٕ پار گوٚو زارٕ پار کَرُن۔ ہانکل، یہِ چھُ اَصلی ہانکل۔ کیٛاہ چھِ یہِ ہانکل؟ پادشاہَن، یعنی أکِس بادشاہَس برٛونٛہہ کِنۍ أسۍ عرض کَرو یا تٔمِس برٛونٛہہ کِنۍ کانٛہہ کَتھ کَرو، أسۍ وَنو پادشاہَم، your highness, یِتھ پٲٹھۍ وَنان چھِ۔ دَپان شکزا اوس جنٛگلہٕ مٔنٛزۍ پَکان۔ أکِس جایہِ وُچھُن اَکھ سٕہہ پِنجرَس منٛز وَدان۔ شخص ووت پِنجرَس نَکھٕ پَہَن، سٕہَن کوٚرُس زارٕ پار شوٹھ مۄکلاتُن۔ شوٹھ ریفٲرٕس ٹُو سٕہہ، یعنی کہِ شوٹھ مۄکلاتُن مطلب گوٚو سٕہہ۔ سٕہَن ووٚنُس پَنُن پان مےٚ مۄکلاو۔ اِنسانَن ووٚنُس بہٕ مۄکلاوہَتھ اَما پوٚز ژٕ ما ترٛاوہَم پَتہٕ۔ سُہ اوس عٲجِز گوٚمُت، دوٚپنَس نہ نہ ہرگِز کھٮ۪مَتھ نہٕ۔ اِنسانَس کیٛاہ آو؟ اِنسانَس آو آر۔ پِنجرَس منٛز ترٛٲوٕن ہانکل، کوٚرُن سٕہہ آزاد۔ سٕہَن دِژ زٕ نہنہ تہٕ ووٚنُن اِنسانَس، مےٚ وٲتۍ 10 دۄہ فاقے۔ کٔژ دۄہ وٲتۍ مےٚ فاقے؟ 10 دۄہ وٲتۍ مےٚ فاقے۔ یعنی کہِ وۄنۍ ٲخرَس کیٛاہ ترٛوو أمۍ؟ اِنسانَن ترٛوو یَلہٕ، اِنسانَس آو آر، مگر نٮ۪بَر نیٖرِتھ کیٛاہ ووٚنُس سٕہَن؟ دوٚپنَس، مےٚ وٲتۍ 10 دۄہ فاقے، چارٕ کیٛاہ چھُم ژٕ کھٮ۪نَس؟ چارٕ کیٛاہ چھُم ژٕ؟ یعنی کہِ مےٚ چھُنہٕ چارٕ ژےٚ کھٮ۪نہٕ وَرٲے کِہیٖنۍ۔ اِنسانَن ووٚنُس، نہ، نہ سا تہٕ مےٚ سۭتۍ ما چھی تہِ لفظ، یعنی مےٚ سۭتۍ چھی نہٕ تہِ لفظ کِہیٖنۍ۔ پَکھ سا أسۍ ژھارُن کانٛہہ فٲصلہٕ، یعنی کانٛہہ فٲصلہٕ کَرَن وول یُس اَسہِ درمیان یُس کَتھ گٔمٕژ چھِ، اَتھ کَرِ فٲصلہٕ، اَتھ پٮ۪ٹھ کَرِ فٲصلہٕ۔ سٕہَن مون۔ دوٗرِ ٲس گاوا گاسہٕ کھٮ۪وان۔ دوٗرِ کیٛاہ ٲس اَکھ گاو، کیٛاہ ٲس کھٮ۪وان؟ گاسہٕ۔ گٔے أمِس نِش، دوٚپہَس، وَن سا بادشاہَم، وَن سا پادشاہَم واتیٛاہ اِنسان کھیوٚن؟ یعنی کہِ پادشاہَس واتیٛاہ اِنسان کھیوٚن؟ گٲو ژاے بیٖم سۭتۍ تھَر۔ بیٖم کیٛاہ گٔے؟ بیٖم گوٚو نَٹھ۔ بیٖم کیٛاہ گوٚو؟ نَٹھ ژاے أمِس۔ یعنی أمۍ ییٚلہِ یہِ سٕہہ وُچھ، أمِس ژاے کہِ کیٛاہ، یہِ ما کھیٚیہِ می؟ دوٚپنَکھ، سٕہہ بادشاہَم شوٗبہِ عٲش کٔرِتھ اِنسان کھیوٚن۔ کیٛازِ أمِس اوس پَنُن پان مۄکلاوُن۔ دوٚپنَس، بِلکُل، سٕہَس یُس چھُ، بادشاہ یُس چھُ، أمِس پَزِ اِنسان کھیوٚن۔ أمِس اوس پَنُن پان مۄکلاوُن، پَنُن پان بَچاوُن۔ اِنسان چھُنہٕ احسان یاد تھاوان۔ اِنسان چھُنہٕ احسان یاد تھاوان۔ اگر اِنسانَس خبر کوٗتاہ احسان کَرو، خبر کوٗتاہ تہِ جان کَرو، مگر اِنسانَس چھِ یاد روزان۔ گٲو ییٚلہِ بُڈِتھ لاگر چھِ گژھان، یا گاو یۄس چھِ، ییٚلہِ یہِ کمزور چھِ گژھان، لاگر چھِ گژھان گاو، اِنسان چھُس دَکہٕ دَکہٕ دٲلۍ دِوان، یعنی دَکہٕ چھُس دِوان، پَتہٕ چھُس نہٕ کَران یعنی کہِ خدمت کِہیٖنۍ۔ پَتہٕ چھُ دَپان، یہِ چھِ مۄکلیمٕژ، أمِس چھِ أڈجہِ درٛامژٕ، یہِ چھِ ختم، یہِ چھُنہٕ وۄنۍ کامہِ کارٕے۔ پَتہٕ چھُ پُجِس کٕنان تہٕ مگر یہِ چھُنہٕ سونٛچان کِہیٖنۍ کہِ أمۍ کوٗتاہ فٲیدٕ واتنوو مےٚ، أمۍ کوٗتاہ دۄد دیُت مےٚ۔ فٲصلہٕ بوٗزِتھ ووٚن اِنسانَس سٕہَس، بہٕ کَتہِ مانَے گٲوِ ہُنٛد، توتہِ گژھن بیٚیہِ زٕ فٲصلہٕ آسٕنۍ۔ یعنی بہٕ مانَے نہٕ گٲوِ ہُنٛد فٲصلہٕ، بیٚیہِ زٕ نفر گژھن بیٚیہِ آسٕنۍ، بیٚیہِ زٕ فٲصلہٕ کَرَن وٲلۍ۔ سٕہَن دوٚپنَس، اَدٕ سا کینٛہہ۔ سٕہَن دوٚپنَس، اَدٕ سا کینٛہہ پَرواے چھُنہٕ، نَکھَے اوس موٚٹ، نَکھَے اوس، اچھا، نَکھَے اوس موٚٹ دیودارا۔ دیودار چھُ تۄہہِ پَتہ، دیودار چھُ أکِس کُلِس ناو۔ دیودارا۔ ووٚننَکھ أمِسَے پَنُن نیاے، پَنٕنۍ لَڑٲے وَنیکھ أمِسَے۔ أمۍ ووٚننَکھ، سٕہَس واتہِ اِنسان کھیوٚن۔ کیٛاہ سٕہَس واتہِ اِنسان کھیوٚن؟ کِہیٖنۍ تہِ اِنسانَس۔ اِنسان چھُ ظٲلِم، یہِ چھُ کُلٮ۪ن پرٛٮ۪تھ ؤری لٔنٛگۍ لنٛجہِ تھٔلِتھ نِوان، یعنی کہِ یہِ چھُ پرٛٮ۪تھ ؤری کُلۍ ژَٹان۔ لٔنٛگۍ تھٔلِتھ نیُن مطلب گوٚو، وَلان چھُ کُلٮ۪ن، بیٚیہِ چھِ نِوان ژٔٹِتھ۔ پَتہٕ چھُکھ مَکَژ ہٮ۪تھ پَتَے روزان۔ مَکَژ کیٛاہ گٔے؟ مَکَژ گٔے کٔہٕڑ، یَتھ وَنان چھِ أسۍ۔ یہِ بوٗزِتھ پرُژھ سٕہَن اِنسانَس، وَن سا کیٛاہ چھُکھ وَنان؟ مےٚ چھِ سَکھ بۄچھِ لٔجمٕژ، بہٕ کھٮ۪مَتھ۔ اِنسانَن ووٚنُس، گۄڈٕ ژھارون ترٛیٚیِم فٲصلہٕ، یعنی گۄڈٕ ژھارون ترٛیٚیِم فٲصلہٕ وول۔ اَپٲرۍ پوٚک شالا۔ کیٛاہ پوٚک؟ شالا۔ سٕہَن ووٚننَس پَنُن نیاے۔ کیٛاہ ووٚننَس پَنُن نیاے؟ پَنٕنۍ لَڑٲے۔ نیاے بوٗزِتھ کوٚر شالَن دَم۔ کیٛاہ کوٚرُن؟ رَژھا ٹھٔہر کوٚرُن۔ سٕہَن ووٚننَس، سٕہن ووٚننَس، وَنان کُن چھُکھ کینٛہہ؟ دَم کیٛازِ گوٚے؟ شالَن کوٚر عرض۔ شالَن کیٛاہ کوٚر عرض؟ جناب، مےٚ چھَنہٕ پَژھَے یِوان۔ جناب، مےٚ چھَنہٕ پَژھَے یِوان۔ سٲنِس بادشاہَس تھاویا کانٛہہ پِنجرَس منٛز بنٛد؟ یعنی کہِ أمِس تھاویا کانٛہہ پِنجرَس منٛز بنٛد؟ سٕہن دوٚپُس، یہِ چھُ پوٚز، شوٹھ اوس 10 دۄہَن پِنجرَس منٛز بنٛد۔ شالَن دوٚپُکھ، تُہۍ پٔکِو مےٚ سۭتۍ، یُتھ بہٕ پانہٕ سُہ پِنجرٕ وٕچھَن، یُتھ بہٕ سُہ پانہٕ پِنجرٕ وٕچھَن۔ تۄہہِ ووٚتھوٕ سَمجھَس منٛز کہِ وۄنۍ کٔر کٲم، شالَن کٔر چالٲکی۔ شالَن کیٛاہ کٔر؟ چالٲکی۔ دوٚپُن، بہٕ وٕچھٕ پانہٕ کہِ سٕہہ کِتھ پٲٹھۍ اوس پِنجرَس منٛز بنٛد، أمِس کُس تھایہِ، کیٛازِکہِ یہِ چھُ بادشاہ۔ تہٕ اَمہِ برٛونٛہہ کُن پَرو أسۍ صُبحَس اِنشاء اللہ۔